Department چھُ اتھ منٛز چھِ تِژھ کینٛہہ سکیٖمز یِم ہر کٲنٛسہِ ہیٚکن سیلف سٹینڈ کرنہٕ خٲطرٕ واریاہ فٲیدٕ مند ٲسِتھ. خاص کر سانہِ ماجہِ بیٚنہِ یِم گرن منٛز چھِ یِم ماجہِ بیٚنہِ اسہِ گرن منٛز چھِ تِم ہیٚکن زیادٕ یِمن سکیٖمن ہُنٛد فٲیدٕ تُلِتھ. وۄنۍ ؤنِو تُہۍ کِژھ حظ سکیٖم کیاہ حظ سکیٖم اتھ خٲطرٕ حظ گژھِ زٔمیٖن آسُن ہُہ گژھِ آسُن. زٔمیٖنس چھنہٕ ہر کُنہِ سکیٖمہِ خٲطرٕ ضوٚرتھ آسان کینٛہہ. سون ڈِپاٹمنٹ آف ایٚگرِکَلچر کہِ وسادت سۭتۍ چھِ أسۍ وٕنکیٚن تِمن سینٹرلی سپانسٕڈ سکیٖمن چھِ آمژٕ تیٖژاہ یِم أکِس عام اِنسانس پنٕنِس گرس منٛز بِہِتھ اوزکُک اکھ ذٔریعہٕ بنہِ. وۄنۍ چھُ سوال وٕنکیٚن کہِ سٲنۍ موج بیٚنہِ یۄس چھِ یہِ کِتھ کٔنۍ کرِ ایٚگرِکَلچر سیٚکٹرس منٛز کِتھ کٔنۍ ہیٚکہِ پنُن ریٚونیوٗ جنریٹ کٔرِتھ, یہِ کِتھ کٔنۍ ہیٚکہِ فٲیدٕ تُلِتھ ایٚگرِکَلچر ڈِپاٹمنٹُک, یہِ کٕمن سکیٖمن منٛز ہیٚکہِ پنُن پان اِنوالو کٔرِتھ. سکیٖم آیہِ وٕنکیٚن کیپیکس بجٹ چھِ بٔڑ بار سکیٖم, اتھ منٛز کیپیکس بجٹ منٛز چھِ أسۍ مشروٗم یوٗنِٹٕس دِوان. ریٖسنٹلی یتھ ؤریَس منٛز دِتۍ اسہِ أکِس تقریٖباً 6 یوٗنِٹٕس, شیٚن منٛز کوٚر اسہِ کَوَر تقریٖباً 50% دیُت اسہِ زنانن. اَسہِ دوٚپ کہِ ییٚمِس زنانہِ گوٚژھ یۄس یہِ گَرَس منٛز بِہِتھ چھِ آسان, یہِ چھِ گَرٕچ کٲم تہِ کَران, شُرۍ تہِ رَچھان, باقٕے چیٖز تہِ وٕچھان, أتھۍ سۭتۍ سۭتۍ کَرِ یہِ اَتھ مَشروٗمَس سۭتۍ. اَتھ خٲطرٕ چھُنہٕ أمِس کِہیٖنۍ تہِ کَرُن, أمِس چھُ سِمپلی اَکھ کَمرٕ گَرَس منٛزٕے, اگر کَمرٕ آسہِ یا گَرٕ نٮ۪بر آسہِ کَمرٕ, سُہ اَکھ کَمرٕ 14x16 کَمرٕ چھُ اَکھ, تَتھ منٛز چھِ أسۍ أمِس دِوان پَتہٕ 100 یوٗنِٹ یِم حظ بیگٕس دِوان, اَکھ یوٗنِٹ دِوان یُس کَمپرایز چھُ کَران آسان 100 یوٗنِٹ مَشروٗم بیگسَن. اَسہِ دِمہوس اَکہِ لَٹہِ گۄڈنِچ لَٹہِ, پَتہٕ ہیٚکہِ وارٕ وارٕ یہِ ایٚکٕسٹینٛڈ کٔرِتھ, ایٚکٕسپینٛڈ کٔرِتھ یہِ یوٗنِٹ. اور آرام سان أکِس یوٗنِٹَس چھُ أمِس آن ایوریج 2.5 کویِنٹَل اَکھ کرٛاپ نیران. اور اگر مارکیٹ ریٹ أمِس 200 رۄپیہِ آسہِ, یہِ زینہِ آرام سان 20,000 رۄپیہِ پٮ۪ٹھ 15-20,000 رۄپیہِ زینہِ آرام سان أکِس یوٗنِٹَس. أمِس چھَنہٕ اَتھ منٛز خاص چیٖزَن ہِنٛز ضوٚرَتھ پٮ۪وان اَننٕچ کینٛہہ, موموٗلی چیٖز چھِ آسان اَنٕنۍ, ہیٖٹَر چھُ آسان تھاوُن, اَکھ یہِ حظ نیپساکھَن اَکھ چھِ آسان تھاوٕنۍ, یِمَے چیٖز چھِ آسان مینٹین أمِس کَرٕنۍ, بیٚیہِ چھَس آسان سٲنۍ ٹیٚکنِکَل گایڈَنٕس سۭتۍ. ٹیٚکنِکَل گایڈَنٕس علاوٕ أمِس چھِ یِوان سَبسِڈی دِنہٕ. اگر أمِس سے کاسٹ آف یوٗنِٹ گوٚو 30,000, 15,000 دِیہِ أمِس گورمٮ۪نٛٹ, سون ڈِپاٹمٮ۪نٛٹ کَرِ أمِس پرٛووایڈ 15,000 رۄپیہِ. 15,000 چھُنہٕ یُس أمِس گۄڈٕنٮ۪تھ أمِس چھِ صرف 15,000 رۄپیہِ پَنٕنۍ خرچاوٕنۍ, 15,000 چھِ أمِس پَتہٕ باقٕے یِم واپَس گژھان DBT گژھان أمِس تَتھ واپَس سُہ. اِسلیے أمِس چھَنہٕ تِم اَمہِ خٲطرٕ زیادٕ خاص اٮ۪ماوُنٛٹٕچ تہِ ضوٚرَتھ کِہیٖنۍ. بیٚیہِ چھُ گۄڈنٮ۪تھٕے یوٗنِٹ سٹاٹ کَرِ, اِنشلی کَرو أسۍ گۄڈٕ, أسۍ کَرو سُمال لٮ۪ولہِ پٮ۪ٹھٕے سٹاٹ. أسۍ دَپو نہٕ أمِس گۄڈنٮ۪تھٕے ژَن 100 بیگ, 300 بیگ, ژٕ کَر 40,000, 50,000 خرٕچ. نہ, گۄڈٕ وٕچھو أسۍ 15,000 پٮ۪ٹھ, اگر أمِس اَمہِ وِزِ کَم قٔلیٖل تہٕ فٲیدٕ آو, أمِس باسہِ نہٕ پَتہٕ سُہ نۄقصان کینٛہہ. یِتھَے کٔنۍ چھِ اَسہِ بیٛاکھ سِکیٖم, بَدَل سِکیٖم یِوان ویجِٹیبٕل رِلیٹِڈ. أسۍ کیٛاہ ہٮ۪کو کٔرِتھ أکِس ماجہِ بیٚنہِ خٲطرٕ ہٮ۪کو أسۍ یہِ کٔرِتھ. سُہ اگر سۄ یوٚتَن چھِ یِوان, تٔمِس چھِ أسۍ وَنان, اگر ژےٚ تھوڑی زٔمیٖن چھی, 4 مَرلہٕ 5 مَرلہٕ چھِ, کانٛہہ چھُ دَپان مےٚ نہ حظ چھُنہٕ زٔمیٖن زیادٕ کِہیٖنۍ, بہٕ کیٛاہ حظ ہٮ۪کہٕ. أسۍ دَپان مجبوٗری چھَنہٕ زیادٕ زٔمیٖن آسان کینٛہہ, أسۍ ہٮ۪کو یِمَن ڈِپاٹمٮ۪نٛٹ ہیٚکہِ یِمَن پرٛووایڈ کٔرِتھ آن سَبسِڈی بیسَن پٮ۪ٹھ اَکھ گرٛیٖن ہاوُس. اَتھ گرٛیٖن ہاوسَس منٛز کِتھ کٔنۍ ہٮ۪کَن یِم فٲیدٕ تُلِتھ, سُہ تہِ چھُ یِمَن باضٲبطہٕ یِوان, أسی سونُے ڈِپاٹمٮ۪نٛٹ, سونُے ایٚکٕسٹٮ۪نشَن آفِسَر, سُہ چھُ یِمَن برابر لے آوُٹ دِوان, ژٕ کِتھ کٔنۍ لاگَکھ یہِ, ژٕ کِتھ کٔنۍ بَناوَکھ اَتھ منٛز بٮ۪ڈ, ژٕ کۭتیٛاہ بٮ۪ڈ بَناوَکھ, ژٕ کَر اَتھ کیُتھ بیول ترٛاوَکھ, ژٕ کَمہِ وِزِ کۄس سبزی واتاوَکھ, ژےٚ کَمِچ نِہٲلۍ آسی تَتھ, یعنی سٲری چیٖز چھِ أمِس یِوان وَننہٕ. صرف چھِ آسان أکِس نَفرٕ سٕنٛز لَگنٕچ ضوٚرَتھ. ماجہِ بیٚنہِ اگر پَنٕنۍ لَگَن تھاوان, اگر تِمَن شوق پَنُن آسہِ, آرام سان ہٮ۪کَن تِم پَنُن اوزکہٕ اَصٕل پٲٹھۍ چَلٲوِتھ یِمَن کینٛہہ چیٖزَن پٮ۪ٹھ. زَن چھُ یہِ گرٛیٖن ہاوُس چھُ, زَن چھُ مَشروٗم کَلٹِویشَن چھُ, یِتھَے کٔنۍ چھُ ایٚپِکَلچَر رِلیٹِڈ, ماچھ گَنَن رِلیٹِڈ, اگر تَتھ منٛز تہِ چاہَن اِنوالو پَنُن کَرُن, تَتھ منٛز تہِ ہٮ۪کَن کٔرِتھ. سوال چھُ کہِ ماجہِ بیٚنہِ گژھن آز پانہٕ کھڑا گژھنہِ. آز چھُ تِمَن پانہٕ کھڑا ضٔروٗری گژھُن, اَمہِ موٗجوٗب نہٕ کہِ اَسہِ چھُ کانٛہہ کَمپِٹِشَن فیس کَرُن, اَمہِ موٗجوٗب کہِ تِم بَنَن سیلٕف سَفِشَنٛٹ. ڈِپاٹمٮ۪نٛٹٕچ سِکیٖمہٕ تُلنُک فٲیدٕ تُلنہٕ خٲطرٕ چھُ گۄڈنیُک اَکھ اہم قدم ماجَن بیٚنٮ۪ن کَرُن کہِ تِمَن چھُ زونَل آفِسَن پٮ۪ٹھ گژھُن, یُس تہِ تِمَن زونَل آفِس اَتٮ۪ن نزدیٖک آسہِ. تِکیٛازِ أکِس ایٚکٕسٹٮ۪نشَن آفِسَر سٕنٛدِ خٲطرٕ چھُنہٕ مُمکِن سُہ نَژِ گَرٕ گَرٕ تہٕ سُہ وٕچھِ کۄس موج کوٗر چھِ بِہِتھ, بہٕ وَنہٕ تٔمِس یِتھ کٔنۍ. تٔمِس چھُ پانَے نیرُن, أسۍ چھِ
ماجہِ بیٚنہِ کورِ یِمَن چھُ پانَے نیران یِم یِمَن چھِ پَنٕنہِ وَتہٕ پانَے ژھانٛڈنہِ یِمَے وَتہٕ چھِ گژھان اَمہِ وِزِ أمۍ سٕنٛز وَتھ بَنہِ أمۍ نِو جَنریشنہِ خٲطرٕ گژھِ أمِس گۄڈنٮ۪تھٕے آسُن یہِ گژھِ گۄڈٕ زون اللہ حافظ گُلاب کُنہِ تہِ جایہِ گژھِ کُنہِ تہِ زون اللہ حافظ گُلاب تَتٮ۪ن کَرِ تِمَن تَتٮ۪ن چھِ آسان تَتٮ۪ن چھُ ماہرانہ مَشوَرٕ دِوان تِم کہِ تُہۍ کٔژ حظ ہیٚکِو تۄہہِ کیٛاہ حظ چھُو زٔمیٖن کیٛاہ حظ چھُو تۄہہِ کَمرٕ چھِ حظ اگر کَمرٕ آسہِ کانٛہہ وٲقٕف یا آسہِ اٮ۪ویلیبٕل تَتھ منٛز ہٮ۪کَن تُہۍ کٔرِو مَشروٗم کَلٹِویشَن اگر دَپَکھ زٔمیٖن چھُ کَم کٔلیٖلا تَتھ منٛز ہٮ۪کَن دٔپِتھ کٔرِو تُہۍ پالی گرٛیٖن ہاوُس اَکھ اِنسٹال تَتٮ۪ن ہیٚکِو پَنٕنۍ اوسکوٹٕے کٔرِتھ مطلب یِمَن چھِ گۄڈٕ چھُ مین چیٖز چھُ پنٛنہِ کۄٹھٮ۪ن پٮ۪ٹھ چھُ وۄتھُن تہٕ نیرُن چھُ ژھانٛڈُن چھُ پَنُن